آپ کا خیر مقدم ہے کشمیر عظمیٰ میں۔ میں اس وقت موجود ہوں کرامہ مانسبل رابطہ سڑک پر، جس پر پچھلے 2 سال سے مرمت اور تجدید کا کام جاری ہے۔ مقامی آبادی کے مطابق اس رابطہ سڑک پر سفر کرنا وبالِ جان بنا ہوا ہے۔ آئے دن روزانہ اس سڑک پر حادثات پیش آ رہے ہیں۔ مقامی آبادی نے مطالبہ کیا ہے کہ اس سڑک پر فوری کام مکمل کر کے قابلِ آمد و رفت بنائی جائے۔ اَسہِ چھِ جِناب آلریڈی یَپٲرۍ اَکھ کٲم چَلان، یُس PMGSY کرٛاما ٹُو کوندبل چھِ گژھان۔ اَتھ حظ چھِ اَسہِ کٲم چَلان، اَتھ چھِ اَسہِ میکڈم یِمنٕے دۄن ترٛٮ۪ن دۄہَن، اَتھ چھِ اَسہِ کٲم چَلان۔ اَمہِ باوجوٗد اَسہِ یِم روڈ چھِ گژھان شاہ محلہ ٹُو چَکہِ یُنٛگوٗرا، بیٛاکھ روڈ چھِ گژھان تاترے محلہ ٹُو وانٛچنار، بیٛاکھ روڈ چھِ گژھان اَسہِ شالپورہ ٹُو مانسبل روڈ۔ تِمن چھِ خستہٕ حٲلی، اگر تَپٲرۍ گژھُن حظ، راتھ حظ گوٚو ترٛٮ۪ن بایکن گٔے راتھ نۄقصان۔ دۄن بایکن گوٚو ایکسیڈنٹ اوترٕ اوٚتھ تِلوٕنۍ لبرس پٮ۪ٹھ، تِم دۄنوَے ٲسۍ تِم سیٖریَس۔ تہٕ وۄنۍ چھِ أسۍ گورمٮ۪نٛٹَس یِہوٚے گُزٲرِش کران، اگر میکڈم وٕنکیٚنَس گژھان چھِ، R&B وٲلۍ چھِ وٕنکیٚس میکڈم کران چھِ، پرٛٮ۪تھ علاقس چھِ یہِ میکڈم کران۔ یِم روڈ ترٛےٚ کیٛازِ ترٛٲے یِمو أتی؟ اَمہِ برونٛہہ تہِ دیُت اَسہِ اَکہِ لَٹہِ حظ، دِژے اَسہِ میٖڈیاہَس، مگر سون بوٗز نہٕ ٹوٹلی حظ کٲنٛسے۔ وۄنۍ حظ چھِ أسۍ گورمٮ۪نٛٹَس یہِ گُزٲرِش کران، آز چھِ آلریڈی ٹیمپریچر وٕنکیٚنَس، وٕنکیٚنَس چھِ گرم، اگر وٕنکیٚنَس اَتھ میکڈم گژھِ ہے، اَکھ دَرِ ہے تہِ یہِ میکڈم، بیٚیہِ روزِ ہے یہِ سانہِ خٲطرٕ ٹھیٖک۔ وۄنۍ چھِ أسۍ آز، اَسہِ گٔے آز 6-7 ؤری گٔے أسۍ گُزٲرِش کران گورمٮ۪نٛٹَس، اَسہِ R&B یَس، خاص کر R&B والٮ۪ن۔ تِمَن چھِ أسۍ بار بار گژھان، بار بار چھِ أسۍ دفتر گژھان، ایکزن صٲبَس گٔے أسۍ، AEE صٲبَس گٔے أسۍ، یِمَن چھِ أسۍ بار بار رِکویسٹ کران، اَسہِ چھِ پرابلم۔ اگر أسۍ سورُے کینٛہہ چھِ بَران، ٹیکٕس چھِ بَران، باقٕے چیٖز چھِ بَران، اَسہِ سۭتۍ کیٛازِ چھِ یِم، یِم کیٛازِ چھِنہٕ اَسہِ کُن توجہ دِوان؟ اَسہِ آسہِ نہٕ R&B یَن وٕنِس تام 10 رۄپیہِ لٔجمٕتۍ اَتھ یُنٛگرَس۔ اگر 10 رۄپیہِ تُہۍ ہٲیِو کُنہِ جایہِ، 10 رۄپیہِ لَجہِ R&B یَن یُنٛگرَس، أسۍ وَنو تٔمِس ایکزن صٲبَس، تَمہِ خٲطرٕ کوٚر نہٕ تِم ٹوٹل تہِ کینٛہہ۔ ٹوٹل آو نہٕ اَسہِ 0% R&B through کٲم۔ یہِ شوکت علی بٹ چھُ مےٚ اسمِ شریٖف۔ یُس یہِ روڈ چھُ، یہِ چھُ کُرہامہِ پٮ۪ٹھ گژھان سٹارٹ۔ یہِ چھُ مانسبلس سۭتۍ رلان، کوندبلس سۭتۍ رلان۔ یہِ اوس گۄڈٕ R&B یَن کٲم کٔرمٕژ، تہٕ تَمہِ پتہٕ گٔے اَتھ وۄنۍ 2 ؤری PMGSY۔ تِہنٛز کٲم چھِ مطلب بَڑٕ سلو، ییٚمہِ سۭتۍ اَتھ آلریڈی کینٛہہ مُشکِلات ٲسۍ، تِمن منٛز گوٚو وۄنۍ اضافَے۔ اَتہِ چھُنہٕ سایڈَس موقعہٕ، نہ چھُ گٲڑۍ پَکناونَس موقعہٕ، نہ چھُ کانٛہہ چیٖز۔ ہر طرفہٕ چھُ ڈِلے گژھان، چاہے یہِ پرٛوٹیکشن بنٛڈ آسہِ کھالُن، چاہے یَتھ بِچھاوُن آسہِ یا کانٛہہ چیٖز آسہِ، کٲم چھِ گژھان مگر سلو پیسَس پٮ۪ٹھ چھِ گژھان۔ تَتھ منٛز گٔژھ تیزی یِنۍ، تاکہِ اگست سپٹمبرَس تام گژھن یِم کمپلیٖشنہٕ گژھنہِ۔ أسۍ گوٚژھ نہٕ پیوٚن یہِ بیٚکِس وِنٹر سیٖزنَس پٮ۪ٹھ، سُہ حظ گژھِ یہِ پَتہٕ ناقابلِ استعمال یہِ سڑک۔ یہِ چھِ آلریڈی واریاہ کھنڈراتَس منٛز گٔمٕژ، وۄنۍ گژھِ پَتہٕ یہِ ناقابلِ استعمال۔ پَتہٕ ہیٚکہِ نہٕ اَتھ یِم لٔگِتھ یہِ چیٖز یَتھ پٮ۪ٹھ ایکسپینڈچر اَتھ پٮ۪ٹھ کَرہاو، سُہ گژھِ نہٕ جُڈِشٔلی استعمال کینٛہہ۔ ہے کراما ٹو چیوا وایا ملپورہ مانسبل، وہ 3.2 لیگت کلومیٹر ہے۔ اس میں جو ایکسٹرا، وہ جو ہمیں صرف کلورٹ ایک بنانا ہے، وہ چل رہا ہے اس کا کام، تو 10-15 دن کے بعد اس میں بھی میکڈمائزیشن کام شروع ہو جائے گا۔ تو یہ جو لوگوں کی شکایت تھی کہ اس روڈ سرفیس ٹھیک نہیں ہے، وہ ایک مہینے کے اندر اندر ہم ٹھیک کر دیں گے سب جگہ۔ سر، ایکچولی ہمارا جو پہلے ہوا تھا، ایک مہینے کی بارش ہوئی، اس وجہ سے ڈیلے ہو گیا، تو اس وجہ سے ڈیلے ہو گیا۔ لیکن ہمارا ابھی میکڈمائزیشن کا پروگرام تب تک ستمبر تک چلے گا گاندربل میں، لیکن ایک مہینے کے اندر اندر، آفٹر اگست اینڈنگ تک ہمارا میکڈمائزیشن پورا ختم ہو جائے گا۔ ہمیں اس سال یہاں رینوول کے تین کوٹ، مطلب روڈ تھے، وہ ہم نے کمپلیٹ پہلے ہی کی ہے۔ صرف جیسے ہی ٹینڈرنگ ختم ہو جائے گی، جس میں الاٹمنٹ ہو جائے گی، تو ہم ان روڈوں کا بھی میکڈمائزیشن رینوول کوٹ کر دیں گے۔